یہ زن یہ مشین چھ یتھ آسان خصوصی یتھ کیا پرپز چھ یہ کیس مشین چھ یہ لگ اسہِ لائن سوئنگ خاطر مطلب اتھ چھ زٕ ڈایا یہ ہیکو أسۍ بیٚیہِ ہُہ کٔرِتھ اگر مینولی أسۍ ہیکو یتھ مشین چلٲوِتھ یتھ منٛز چھِ سیٖڈٕس ترٛاوان اتھ چھِ أنٛدرٕ کِنۍ ڈِسک اکھ لٔگِتھ یُس زن اکھ اکھ سیٖڈ چھُ تُلان اینڈ وہ ایک ایک سیٖڈ یہاں سے ڈراپ کرتی ہے گۄڈٕ چھُ یہِ زٔمیٖن تُلان تھوڑا پتہٕ کران سیٖڈ ڈراپ پتہٕ چھُس ییٚمہِ سۭتۍ لیول کران بیٚیہِ واپس اسہِ چھُنہٕ جُکنُک ضروٗرت کینٛہہ اسہِ چھُ بس یہِ پکناوُن یہِ کرِ پانے آٹومیٹِکلی سیٖڈ یتھ کیاہ سا پرایس چھُ ٹوٹل چھُ یتھ 15,000 گژھان بٹ اگر کانٛہہ لاین تہٕ پویِنٛٹ سوٗیِنٛگ خٲطرٕ نِیہِ تٔمِس چھُ 7,000 گژھان یہِ چھا 7,000 گژھان بِلکُل یس یوٗت چھُ گژھان پنجابس منٛز گوٚو 3 لیکٕس ٹریکٹرس پٔتۍ کِنۍ چھِ لاگان اسہِ چھُ ڈرم ٹایپ کرُن ڈرم سیٹ یہِ چھا بازرس منٛز ایویلیبٕل کِنہٕ یہِ چھُ مطلب باے آرڈرس پٮ۪ٹھ ایویلیبٕل وٕنکٮ۪ن چھِ یہِ پرٛیزنٹلی مارکیٹس ایویلیبٕل بٹ سُہ آسہِ سٹارٹ اپ دوستو یہِ پروگرام چھُ باٹر پوٗر ساکی یوٗٹیوٗب چنلہِ طرفہٕ تُہٕنٛدِس خدمتس منٛز پیش یِوان کرنہٕ تُہۍ ؤنِو برادر تُہۍ کیاہ چھُو کٕنان ییٚتہِ ہسا یتھ محلس منٛز تُہۍ کیاہ چھُو کٕنان خصوٗصی لِترٕ کَنچی اچھا بیٚیہِ موٹر چھِو تۄہہِ تھٲومٕتۍ سہوٗلیت یِم چھا ڈِپاٹمنٹٕکۍ کِنہٕ یِم چھِو تۄہہِ پَنٕنۍ یہِ چھُو تۄہہِ پَنُن اچھا بٹ ایگرو کیمِکلٕز ڈوٗرو ٹھیٖک ٹھیٖک اہن حظ آ اہن حظ اہن حظ ٹھیٖک چھُ تی صحیح اہن حظ چلو شُکریہ اَسلامُ علیکُم